صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء۔ چھم سنیمٕژ ماے دِلسٕے واے نبیو یہِ تمو۔ چھم سنیمٕژ ماے دِلسٕے واے نبیو یہِ تمو۔ ہا بہٕ وٕچھِ ہا روضہٕ چونُے وۄنۍ مدیٖنس نِتمو۔ ہا بہٕ وٕچھِ ہا روضہٕ چونُے وۄنۍ مدیٖنس۔ چھُس بہٕ پیاران میانہِ نبیو، خوٗن ہاران دۄہ تہٕ راتھ۔ چھُس بہٕ پیاران میانہِ نبیو، خوٗن ہاران دۄہ تہٕ راتھ۔ پاسہِ حسنین ٹاٹھۍ نبیو، وۄنۍ مےٚ خٲبی تہٕ آ پاسہِ حسنین ٹاٹھۍ نبیو، وۄنۍ مےٚ خٲبی تہٕ تلوان پاسہِ حسنین ٹاٹھۍ نبیو، وۄنۍ مےٚ خٲبی تمو۔ ہا بہٕ وٕچھِ ہا روضہٕ چونُے وۄنۍ مدیٖنس۔ تس بلالس میانہِ نبیو، ژےٚ خریدٲری کٔر۔ تس بلالس میانہِ نبیو، ژےٚ خریدٲری کٔر۔ چھُس بہٕ پیاران، سۄے اُمید چھم۔ مٔلۍ مےٚ پانے ہٮ۪تمو۔ چھُس مٔلۍ مےٚ پان، آ بہٕ وٕچھِ ہا روضہٕ چونُے وۄنۍ مدیٖنہٕ۔ چھُس بہٕ لایا۔ لوزتم چھُس بہٕ لایا۔ لوز کرت منظور یہِ لول میون، نتہٕ مدیٖنس نِتمو۔ کرت منظور یہِ لول میون، نتہٕ مدیٖنس نِتمو۔ چھُس بہٕ پیاران، سۄے سۄے اُمید چھم۔ مٔلۍ مےٚ پان چھے مےٚ تھٲومٕژ لولہٕ نیا۔ میانہِ مۄکھ چھے مےٚ تھٲومٕژ لولہٕ نیا۔ لاچار چھُس بہٕ گوٚمُت، چانہِ لولُک چھُس بہٕ بیمار۔ لاچار چھُس بہٕ گوٚمُت، یار یِکھنا خار ژلی ہے۔ وار باوی سیتمو یار یِکھنا خار ژلی ہے۔ وار باوی سیتمو چھم سنہِ ماے دِلسٕے واے۔ سرفرازس انتظارو، دل قرارو از ولو، اسی حاضرن انتظارو، دل قرارو از ولو، آش چھم چٲنۍ گاش انتم، از مےٚ دیٖدار دِتمو، آش چھم چٲنۍ گاش انتم، از مےٚ دِتمو چھم سنہِ أژ ماے دِلسٕے واے نبی یِتمو ہا بہٕ وٕچھی روض چونُے نت مدی۔ ہا بہٕ وٕچھی ہا روض چونُے نت مدی۔ یا اللہ کر سٲنۍ نعت خوانی قبول۔ یا اللہ از آسن بیمار یتھ جماعتس اندر، کریما یِمن بیمارن بخش شفا۔ یا اللہ بے روزگار آسن یتھ جماعتس اندر، خدایا تِمن بے روزگارن دِرِتھ روزگار۔ یا اللہ بے اولاد آسن، ربا تِمن دِرِتھ اولاد۔ خدایا منگان چھی أسۍ سٲری چھِ گۄنہگار، از کر سانٮ۪ن گۄنہن مغفرت۔ کریما ناگہٲنی بلایو نِش دِ نجات۔ ربا ٹرکی اندر یِم مسلمان زخمی، کریما تِم کرُکھ جل جل شفایاب۔ مولائے کائنات یِم تتہِ گُزرے تِمن کر مغفرت۔ ربا۔ ربا تِمن کر لرِ لرِ جنت عطا۔ تِہنٛدٮ۪ن لواحقینن دِ خدایا صبر کرنُک توفیق۔ خدایا تِژھو آزمٲیشو نِش دِ نجات۔ خدایا تِتھِ مرنہٕ نِش دِ نجات۔ خدایا تِتھِ موتہٕ نِش دِ نجات۔ خدایا منگان چھی پننہِ غضبہٕ نِش دِ نجات، پننہِ قہرٕ نِش دِ نجات، پننیو آزمٲیشو نِش دِ نجات۔ ربا بے شک چھِ أسۍ نافرمان۔ خدایا ژٕ مہٕ وٕچھ سانٮ۪ن تِمن گۄنہن کُن کریما، ژٕ وٕچھ پننِسٕے فضل و کرمس کُن۔ خدایا اسہِ کر پننِس رحمتس اُمیدوار، اسہِ کر پننِس فضل و کرمس اُمیدوار۔ ربا یِم پابندِ صلاة تِم کرُکھ رہا۔ میون علامہ داودی صٲب کرُن رہا۔ خدایا کرُن جل جل رہا۔ خدایا تُہُنٛد عیال تھاوُن سلامت۔ خدایا آل جموں و کشمیر تحریک سعود الاولیاء کرُن کامیاب۔ یِم سنی ادارٕ تِم کرُکھ کامیاب۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحبہ واہل بیتہ اجمعین۔ معزز و مکرمین سامعین حضرات، اللہ تبارک و تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن اسہِ نماز مغرب دیُت باجماعت ادا کرنُک توفیق۔ نماز مغرب پتہٕ دیُتُن اسہِ یتھ پننِس پاک گرس منٛز بیہنُک توفیق، اور بیہنہٕ پتہٕ دیُتُن اسہِ قال اللہ و قال رسول صلی اللہ علیہ وسلم بوزنُک توفیق۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درودن ہٕنٛز ڈٲلۍ جناب حضرت رسول اکرم صلی اللہ علیہ وآلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ واریاہ کال ووت نمن جوانن، ییٚتہِ چہِ منتظمین، ییٚتہِ کٮ۪ن نمن میانٮ۪ن عزیزن اصرار کران، تہٕ بہرحال از سپدیو تۄہہِ سۭتۍ ملاقات۔ ملاقاتٕے چھُ معراج۔ تہٕ بہرحال بذریعہ نگران آل جموں و کشمیر تحریک صوت الاولیاء محترم المقام محترم مختار صاحب، یِمو زن ڈسٹرکٹ نگران محترم المقام محترم معراج الدین صٲبس سۭتۍ رٲبطہٕ کوٚر۔ تہٕ بہرحال سٲنۍ پروگرام چھِ ہمیشہِ نگران تھرٛوٗوٕے گژھان، تہٕ یِم چھِنہٕ پانے پرسنل ہٮ۪کان کٕہٕنۍ تہِ نِتھ۔ تہٕ یہِ چھُ اَسہِ اکھ روٗل اکھ آل جموں و کشمیر تحریک صوت الاولیاءُک امیر اعلیٰ ہن گۄڈَے کوٚرمُت، تہٕ بہرحال أسۍ چھِ وٕنکٮ۪ن سُے روٗل فالو کران۔ اللہ تعالیٰ پکنٲیِن اَسہِ امیرن ہٕنٛزن تِمن کتھن پٮ۪ٹھ یِمو تِم اَسہِ تِمو بایہِ۔ تہٕ بہرحال ییٚمۍ امیر سٕنٛز اطاعت کٔر، تٔمی کٔر اللہ تعالیٰ سٕنٛز اطاعت، نبی پاکن ہٕنٛز اطاعت۔ امیر چھُ اکھ رہبر آسان، امیر چھُ اکھ رہنما آسان۔ یُس نہٕ امیرس فالو کرِ تہٕ سُہ کیٛاہ کرِ دیٖن فالو؟ تہٕ بہرحال از سپدِ ملاقات، از چھُ رجب المرجب چلان۔ یِنہٕ والٮ۪ن دۄہن منٛز چھُ معراجُک شب تہِ یِنہٕ وول، یُس زن بٹوار یِنہٕ واجٮ۪ن چھِ، اتھ منٛز چھُ شب معراج۔ امہِ حوالہٕ کرٕ بہٕ کینٛہہ گفتگو یتھ کم قلیل وقتس اندر۔ ٹائم چھُنہٕ زیادٕ از اجازت دِوان کینٛہہ، کیازِ حالات چھِنہٕ تِم۔ تہٕ بہرحال پروگرام تہِ ٲسۍ نہٕ گژھان کینٛہہ، تہٕ یِم گٔے اوترٕ پٮ۪ٹھے یِم کینٛہہ پروگرام لٔگۍ سٹارٹ کرٕنۍ۔